نمسکار۔ بٹہٕ درٛاے کٔشیٖرِ منٛز 1990س منٛز۔ اَسہِ ساروٕے تُلۍ تکلیٖف واریاہ، خاص کٔرِتھ سانیو مالیو ماجیو۔ مگر تِمو مٔشرٲے نہٕ پنٕنۍ سنسکار۔ بہٕ بڑییس تِم سٲری تیوہار وٕچھان، سیلیبریٹ کران، ہیرتھ، نورے، وَٹُک بَرُن، تھال بَرُن، پَن دیُن۔ وۄنۍ چھِ یہِ میٲنۍ وٲرۍ۔ مےٚ چھُ برونٛٹھ کُن پننٮ۪ن شُرٮ۪ن یہِ سورُے سنسکار یِم برونٛٹھ کُن پکناوٕنۍ۔ مےٚ تہِ چھِ یِم تیوہار تِتھَے کٔنۍ مناوٕنۍ۔ مےٚ چھُ اکھ چیٖز ہر ؤری ضوٚرتھ آسان، سُہ چھِ جنتھری۔ مگر اِنڈیاہَس منٛز نٮ۪بر ٲسِتھ تِمن سارنٕے لوٗکن چھِ واریاہ مُشکِل آسان جنتھری ٹایمَس پٮ۪ٹھ واتٕنۍ۔ خاص کٔرِتھ تِمن لوٗکن یِمن نہٕ وۄنۍ اِنڈیاہَس منٛز جیٚمہِ دِلہِ کانٛہہ چھُ یُس تِمن سوٗزِتھ ہیٚکہِ۔ پٔتِم کینٛہہ ؤری گٔے، کشمیر ایز it is اکھ ایپ چھُ، اگر تُہۍ سُہ ڈاوُن لوڈ کٔرِو، تَتھ منٛز چھِ یِم سٲری چیٖز آسان۔ گۄڈٕنیتھٕے چھُ تَتھ منٛز پرٛنٹیبل کیلنڈر، سُہ پرٛنٹ کٔرِتھ تھٲوِتھ چھُنہٕ پَتہٕ ژھانٛڈنُے آز کۄس وار چھِ، ٲٹھم کر چھِ۔ ٲٹھم ہُنٛد اکھ لِسٹ چھُ پوٗرٕ ؤریُک آسان تَتھ منٛز۔ بیٚیہِ گٔے پَتہٕ بٔڑۍ دۄہ، تِمن ہُنٛد تہِ چھُ تَتھ منٛز لِسٹ۔ پَتہٕ چھُ وُہُر وٲدۍ، تَتھ منٛز چھُ کیلنڈر۔ اگر تُہۍ پَنُن بٔرتھ ڈے تَتھ منٛز، شُرٮ۪ن ہُنٛد، مہراز سُنٛد بٔرتھ ڈے تھٲیِو نوٹ کٔرِتھ، سُہ کَریو تۄہہِ پانَے نوٹِفاے دوٚیمہِ ؤری۔ وُہُر وادِکۍ دۄہ چھُ پرٛیپِنۍ تہِ ہاوُن، تَمیُک تہِ چھُ تَتھ منٛز آڈیو، بیٚیہِ سامگری کیٛاہ چھِ لَگان تَتھ۔ تُہۍ کٔرِو وۄنۍ یہِ ڈاوُن لوڈ، بیٚیہِ کٔرِو ایکسپلور تَتھ منٛز کیٛاہ کیٛاہ چھُ۔ سُہ چھُ لیٹلی اَپڈیٹ آمُت کرنہٕ۔ تَتھ منٛز چھِ واریاہ نٔوۍ چیٖز اِنٹرٛڈیوٗس گٔمٕتۍ۔ تَتھ منٛز چھُ اِنٹرٛسٹِنٛگ اَکھ محلہٕ، تَتھ منٛز چھُ پَنُن محلہٕ اٮ۪نٹَر کَرُن، کَتہِ ٲسوٕ کٔشیٖرِ روزان، تہٕ تَتھ منٛز چھُ پَتہ لَگان پَتہٕ پنٛنہِ محلٕکۍ کوٚت کوٚت چھِ وٲتمٕتۍ۔ It's an interesting app. Thank you, Kashmir as it is. Please download it and enjoy.